ہوٲیی جہازُک فٲیدٕ۔ أسۍ لیکھو آز کٲشِر پٲٹھۍ اکھ مضموٗن یَتھ ناو چھُ ہوٲیی جہازُک فٲیدٕ۔ ہوٲیی جہاز چھِ ساینسٕچ اکھ اہم ایجاد، ییٚمۍ اِنسان سٕنٛدِ باپتھ واریاہ فٲیدٕ آیتن تھٲوۍ۔ ہوٲیی جہاز چھُ اِنسانَس جاناوارن ہٕنٛدۍ پٲٹھۍ وُڈناونُک موقعہٕ فراہم کران۔ یہِ کوٚر 18 دسمبر 1853 عیٖسویَس منٛز امریکہ کیو دۄیو بایو ایجاد۔ أکِس اوس ناو وِلبر رایٹ تہٕ بیٚیِس اروَل رایٹ۔ یہِ چھُ زیادٕ کھۄتہٕ زیادٕ فٲصلہٕ کم کھۄتہٕ کم وقتس منٛز طے کران۔ سفر چھُ آرام دہ آسان۔ اَمہِ سۭتۍ چھَنہٕ ماحولس منٛز کانٛہہ ٲلوٗدگی پٲدٕ گژھان۔ ساینس چہِ ترقی کِنۍ چھِ وۄنۍ تِتھۍ جہاز تہِ بناونہٕ یِوان، یِم پایلٹ سٕنٛدِ ورٲے چلان چھِ۔ ہوٲیی جہاز چھُ مال اورٕ یور ساران۔ ہوٲیی جہازس منٛز چھُ ڈاک تہِ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ کم کھۄتہٕ کم وقتس منٛز سوزنہٕ یِوان۔ جنگلس منٛز چھِ فوج، جنگن منٛز چھِ فوج تہٕ کھٮ۪ن چٮ۪ن فوری طور اورٕ یور واتناونہٕ یِوان۔ ہوٲیی جہاز سۭتۍ چھُ اِنسان سُنٛد قۭمتی وقت بچان۔